اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید ہے آپ خیریت سے ہوں گے، اچھے ہوں گے۔ Today I am going to teach you the topic breathing in other organisms. This is from the textbook of class 7, subject science. First of all, I will explain what do we breathe out as per percentage of different gases concerned. ییٚمہِ ساتہٕ أسۍ مُختٔلِف آرگینِزمَن ہٕنٛز کَتھ کَران چھِ کہِ یُس زَن پٔرسَنٹیج آف آکسیجن یعنی inhaled air and percentage of carbon dioxide as exhaled air، سُہ چھُ یِتھ کٔنۍ کہِ أسۍ چھِ اِنہیل کَران 21% آف آکسیجن اور ایکسہیل چھِ کَران أسۍ 16.4% of oxygen. It means near about 5% of oxygen gets utilized during the process of respiration in our cells. اور ییٚمہِ ساتہٕ أسۍ کاربن ڈاے آکسائیڈ ایکسہیل کران چھِ، مےٚ ووٚن تۄہہِ یُس یہِ کمپوزیشن آف اَیر چھُ، اَتھ منٛز چھُ نائٹروجن، آکسیجن، کاربن ڈاے آکسائیڈ اور یہِ چھِ سٲری گیسز اَمہِ ساتہٕ چٮ۪وان۔ سٲری گیسز چٮ۪نہٕ باوجوٗد تہِ چھِ أسۍ یورٕ یُس زَن نیچرَس منٛز نیچرل کنسنٹریشن، اکھ normal natural concentration of carbon dioxide یۄس ایٹماسفیئرس منٛز چھِ 0.03%، اور ییٚمہِ ساتہٕ أسۍ یہِ 0.03% لنگسن منٛز دٲخل گوٚو، یہِ چھُ اوٚتَتھ واتان، مگر سانٮ۪ن لنگسن منٛز، یعنی أسۍ وَنو سانہِ باڈی منٛز چھَنہٕ تِژھ کانٛہہ مِشیٖنری کٕہٕنۍ یۄس زَن اَتھ آکسیجن، سوری، اَتھ کاربن ڈاے آکسائیڈس ہیٚکہِ ہا یوٗٹِلایز کٔرِتھ، یا وَنو أسۍ بیٚیہِ طریٖقہٕ کہِ کاربن ڈاے آکسائیڈ چھُنہٕ اَتھ فارمہِ منٛز کہِ سُہ ہیٚکہِ ہا سٲنِس جسمس منٛز یوٗٹِلایز گٔژھِتھ۔ دۄشوے کَتھٕ چھِ ٹھیٖک، دۄشوے کَتھٕ چھِ صحیح۔ اور ییٚمہِ ساتہٕ أسۍ اِنہیل اَیر کران چھِ، یِم سٲری کمپوزیشن آف اَیر چھِ ٹوٹلی سٲنِس جسمس منٛز دٲخل گژھان اور اَمہِ منٛز چھُ صرف آکسیجنٕے یوت ہٮ۪کان یوٗٹِلایز گٔژھِتھ۔ اور یہِ چھُ بٕلڈس سۭتۍ، مےٚ ووٚن تۄہہِ ہیموگلوبِنس چھُ اکھ مالیکیوٗل آف ہیموگلوبِن چھُ four molecules of oxygen carry کران from initial site to the different organs, different cells of the body, to each and every cell of the body. اور ییٚمہِ ساتہٕ أسۍ اورٕ کاربن ڈاے آکسائیڈ، سُہ چھُ یِتھَے کٲٹھۍ یِوان واپس اور لنگسن منٛز چھُ آسان یہِ 0.03% اور یُس أسۍ أنٛدرٕ نیران چھُ during respiration as by-product carbon dioxide and water vapour in the form of vapour، تہٕ سُہ چھُ نیران اَسہِ وٕچھُن کہِ سُہ آو وٕچھنہٕ کہِ 4.4% چھُ نیران سُہ کاربن ڈاے آکسائیڈ نٮ۪بر۔ اَمیُک مطلب گوٚو سیوٚد کہِ أنٛدرٕ چھُ یوٗٹِلایز گژھان oxygen during the process of اور نیران چھُ by-product as carbon dioxide۔ اور ییٚمہِ ساتہٕ یہِ مویِسچر، اور بیٚیہِ ووٚن مےٚ تۄہہِ اَتھ ریسپِریشن دوران چھُ باے پروڈکٹ اکھ نیران، what we call water in the form of vapours۔ اور سُہ چھُ اَسہِ سِمپل اکھ ایکسپیرمنٹ، اگر أسۍ شیٖشس منٛز وٕچھو، تَتھ چھُ آٹومیٹِکلی، اگر أسۍ ٲس کرو بنٛد، نَستہِ کِنۍ ترٛاوو شیٖشس پٮ۪ٹھ ہَہا، تو جیسے مرر آسان چھُ، آئینہ جو ہوتا ہے، اس پہ اگر ہم واٹر ویپر اپنا یہ سانس ڈالیں گے تو وہاں خود بخود عیاں ہو جاتا ہے کہ air in exhaled air contains moisture, that is water vapors. تہٕ اَمہِ علاوٕ چھِ أسۍ وٕچھان کہِ یۄس زَن یہِ بریٖدِنٛگ اوس مےٚ پنٕنِس، یُس ووٚن مےٚ تۄہہِ پَنٕنۍ ہیوٗمَن بیٖنٛگسَن ہٕنٛز کَتھ، تہٕ یۄس زَن بریٖدِنٛگ اِن اَدَر اینِمٕلٕز چھِ، تَتھ منٛز چھِ اَسہِ یِوان elephants, lions, goats, cows, frogs, lizards, snakes اور حتیٰ کہِ بٲرڈزَن تہِ چھِ لنٛگٕس آسان in their chest cavity, like human beings, for performing the process of photo, sorry, for performing the process of respiration. مگر اَمہِ علاوٕ چھِ کینٛہہ آرگینِزمٕز، تِم کِتھ کٔنۍ چھِ برٛیٖتھ کران، تِم وَنہٕ بہٕ تۄہہِ کہِ تِم آرگینِزمٕز کِتھ کٔنۍ چھِ برٛیٖتھ کران۔ تِمن منٛز چھِ آسان، تِمن منٛز چھِنہٕ لنٛگٕس آسان کینٛہہ یِم، مگر تَمہِ باوجوٗد تہِ چھِ تِمن بریٖدِنٛگ گژھان۔ تِمن ہٕنٛز اکھ مثال دِمہٕ بہٕ تۄہہِ، کاکروچ۔ کاکروچ چھُ یِم زَن اِنسیکٹٕس چھِ، اِنسیکٹ کیٹَگری منٛز چھُ اکھ کاکروچن۔ کاکروچس چھِ آسان اکھ small opening on the side of the, small opening گٔژھ أمِس آسان واریاہ on the sides of its body۔ مگر یِتھَے کٲٹھۍ یِم زَن باقٕے اِنسیکٹٕس، تِمن تہِ چھِ آسان یِتھَے کٲٹھۍ اوپنِنٛگٕس سایڈَن منٛز، تہٕ یِمن اوپنِنٛگَن چھِ أسۍ وَنان سُپیرِکٕلٕز۔ تہٕ یِم زَن یِم اِنسیکٹٕس چھِ آسان، یِمن چھِ آسان network of air tubes called tracheae for gaseous exchange۔ ییٚمہِ ساتہٕ بہٕ وَنہٕ کہِ بیٚیہِ طریٖقہٕ کہِ زیادٕ پَہَم اِنسیکٹَن یُس زَن یہِ گیس ایکسچینج گژھان چھُ، یعنی أسۍ وَنو کہِ بریٖدِنٛگ چھِ یِمن منٛز گژھان through system of internal air filled tubes، اور تِمن ٹیوٗبَن چھِ وَنان ٹریکی۔ یُس ٹریکی چھِ آسان، چھِ آسان نیٚبٕرۍ کِنۍ اکھ پیَر آف ایپرچٲرٕس، زَدٕ، ایپرچر میٖنٕز اوپنِنٛگٕس، تِمن ایپرچرن چھِ أسۍ وَنان سُپیرِکٕلٕز۔ تہٕ یِم ٹیوٗبٕس یِم زَن چھِ، یِم چھِ کیری کران directly to the air, directly to the tissues یا وَنو اِنڈِوِجوَل سیلٕزن، سچ ایز وَنو أسۍ مسل فایبٲرٕس، اور اَمہِ پَتہٕ چھُ carbon dioxide in opposite direction نیران۔ مےٚ ووٚن تۄہہِ یُس یِم اِنسیکٹٕس، یِمن اِنسیکٹَن منٛز مےٚ دِژ کاکروچَس مثال، یِمن منٛز چھُنہٕ کانٛہہ ریسپِریٹری پِگمٮ۪نٛٹ کینٛہہ، یِتھ کٔنۍ اَسہِ منٛز بٕلڈَس منٛز آسان چھُ ہیٖموگلوبِن۔ اس لیے وَنو أسۍ کہِ اَتھ ٹرانسپورٹ آف گیسز یعنی exchange of gases have no role, blood has no role in exchange of gases in insects. اَمہِ پَتہٕ چھِ أسۍ وٕچھان یِم اَیر ٹیوٗبٕس یا ٹرٛیکی یِم زَن چھِ، یِم چھِنہٕ سارنٕے منٛز آسان کینٛہہ، یِم چھِ صرف اِنسیکٹَنٕے منٛز آسان، لیکِن باقٕے گرُپ آف اینِمٕلز تِمَن منٛز چھِنہٕ یِم آسان کِہیٖنۍ۔ اَمہِ پَتہٕ اگر بہٕ أرٕتھ ؤرٕم وَنہٕ تۄہہِ، أرٕتھ ؤرٕم یۄس زَن چھِ، أرٕتھ ؤرمہِ منٛز چھِ آسان، یہِ چھِ برٛیٖتھ کران تھرٛوٗ their skin, أمِس چھُ آسان اَکھ moist and slimy skin چھُ آسان أمِس، تہٕ یِمو اَمہِ سِلمی اینڈ مایِسٹ سِکنہِ منٛز چھُ گیسز ایٚکٕسچینٛج پٲنۍ پانَے گژھان، سپونٹینیسلی گژھان۔ مگر ییٚمہِ ساتہٕ أسۍ فرٛاگ وٕچھان چھِ، أمِس تہِ چھُ آسان moist skin and slimy skin، مگر أمِس چھُ اَمہِ باوجوٗد اَکھ پِیر آف لنٛگٕز تہِ آسان، یِتھ کٔنۍ ہیوٗمَن بیٖنٛگسَن آسان چھِ، تہٕ اَمی سِکنہِ کِنۍ تہِ چھُ ہٮ۪کان یہِ سِلپری یا مایِسٹ سِکنہِ کِنۍ تہِ چھُ ہٮ۪کان یہِ ریسپِریشن یا برٛیٖدِنٛگ کٔرِتھ، اور اَمہِ علاوٕ چھُ أمِس لنٛگٕس اور تَپٲرۍ تہِ چھِ فرٛاگ ہٮ۪کان برٛیٖدِنٛگ کٔرِتھ۔ اَمہِ علاوٕ چھُ اَسہِ بیٛاکھ اَکھ، بیٚیہِ تہِ کینٛہہ آرگینِزمٕز یِم اَنڈَر واٹَر روزان چھِ، تِمَن آرگینِزمَن چھِ أسۍ وَنان ایکویٹِک آرگینِزمٕز، اور تہٕ تِمَن کِتھ کٔنۍ ہیٚکہِ یہِ گٔژھِتھ؟ اگر أسۍ کَنسِڈَر کَرو کہِ أسۍ ہٮ۪کو نہٕ آبَس منٛز، نہ ہٮ۪کو برٛیٖدٕے کٔرِتھ، نہ ہٮ۪کو سٔروایِو کٔرِتھ۔ واریاہ آرگینِزمٕز چھِ تِم یِم آبَس منٛز روزان چھِ، تِم کِتھ کٔنۍ چھِ تیٚلہِ ہوا چٮ۪وان، تِم کِتھ کٔنۍ چھِ ریسپِریشن کران؟ أسۍ وَنو کہِ تِمن منٛز چھِ آسان، یُس أسۍ فِش وٕچھان چھِ، تٔمِس منٛز چھِ آسان گِلٕز۔ یِم گِلزٕے چھِ تِم أمِس، یِم أمِس مدد کران چھِ۔ گِلٕز چھِ آسان أمِس منٛز، یہِ گِل چھِ أمِس مدد کران آکسیجن نِنَس منٛز۔ بہٕ ہاوٕ تۄہہِ ییٚمہِ طریٖقہٕ گِلزن منٛز، یۄس زن فِش آسان چھِ، أمِس کِتھ کٔنۍ چھِ اوپنِنٛگٕس آسان، یِم أمِس مدد کران چھِ ریسپِریشنہِ دوران۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ بریٖدِنٛگ، ایکویٹِک بریٖدِنٛگ آرگنز یِم زن چھِ، تِمو منٛز چھِ فِش آسان سۄ، ییٚمِس زن گِلٕز چھِ آسان اِنسایڈ دِ گِل پوچ، یِم زن دۄیو سایڈو آسان چھِ جسمس کلس نزدیٖک، مگر اتھ چھُ آسان پٮ۪ٹھ کِنۍ اکھ کور اکھ، and that cover is called gill cover or operculum. تہٕ اتھ گِل یۄس زن چھِ آسان، اتھ منٛز چھِ آسان واریاہ آرچس، یعنی رِنٛگ لایک سٹرکچرز۔ اتھ آن ایچ سایڈ آف، أسۍ ونو ایچ سایڈ آف فیرنکس، تہٕ پرٛٮ۪تھ کُنہِ گِل آرکس چھِ آسان زٕ گِل فِلامٮ۪نٹس۔ تہٕ یِم گِل فِلامٮ۪نٹے چھِ کران، یِم چھِ آسان ڈینسلی کلوزلی پیکڈ۔ اور امہِ علاوٕ چھِ آسان یِم پلیٹ لایک پیرلل سٹرکچرز، تِمن چھِ ونان لیملی۔ اور أسۍ وٕچھان چھِ امہِ پتہٕ چھِ یِمن سۭتۍ آسان اکھ network of blood capillaries between the respiratory epithelial layers، یِمو کِنۍ زن گیسز ایکسچینج یِمو لیملا سۭتۍ گژھان چھُ وِدِن the body. تہٕ آکسیجن اگر یہِ گیس اَکہِ طریٖقہٕ گژھِ تہٕ أکِس ڈایریکشن منٛز گژھِ تہٕ بلڈ چھُ بیٚیِس ڈایریکشن منٛز، اپوزِٹ ڈایریکشن منٛز ٹرانسپورٹ گژھان یِمن منٛز۔ تہٕ dissolved oxygen from the surrounding water چھُ ڈِفیوٗز گژھان اِنٹُو دِ کیپلری بلڈ، یِمن منٛز لو کنسنٹریشن آف آکسیجن آسان چھِ۔ اور یِتھَے کٲٹھۍ چھِ کاربن ڈاے آکسایڈ، یُس زن بلڈس منٛز اِن ہاے کنسنٹریشن آسان چھُ، سُہ چھُ ڈِفیوٗز آوُٹ گژھان تھرٛوٗ گِل لیملی۔ مگر یہِ سورُے کنسپٹ چھُ مُمکِن تیٚلے، بہٕ وَنہٕ تۄہہِ کہِ یُس یہِ میکانزم چھُ، چاہے سُہ ہیوٗمن بیٖنگسن منٛز چھا، چاہے سُہ باقین آرگینزمن منٛز چھا، یہِ سورُے چھُ گژھان، یعنی أسۍ وَنو کہِ bringing in the oxygen of air and get rid of carbon dioxide from the respiring cells. تہٕ یُس زَن میمبرین چھُ آسان، through which respiratory gases diffuse, is basically thin and moist. یہِ چھُ آسان واریاہ توٚن، یِتھ کٔنۍ تۄہہِ ٹھُلَس پٮ۪ٹھ کَوَر آسہِ وٕچھمُت، تَمی طریٖقہٕ چھُ آسان یہِ۔ تہٕ اَتھ منٛز یُس زَن واریاہ اِمپاٹنٹ چیٖز چھُ یہِ کہِ physical processes from the external medium to the inside the cell to internal medium to the cell is diffusion, یعنی the movement of gases as a dissolved substance from higher to lower concentration. یِتھَے کٲٹھۍ چھُ movement of carbon dioxide تہِ اپوزِٹ ڈایریکشنس منٛز گژھان، اور تَتھ منٛز تہِ کیٛاہ وَنو کہِ also follows the what we call the concentration gradient. یُس یہِ ڈِفیوٗجن سِمپل اکھ پرٛاسٮ۪س اکھ چھِ، اور أسۍ وَنو کہِ ڈِفیوٗجن چھِ سۄے اَکٕے پرٛاسٮ۪س یہِ کہِ ییٚمہِ سۭتۍ أسہِ سمال سایزڈ اینِملن منٛز، ییٚتہِ امیٖبا چھِ گژھان، یِمن منٛز امیٖباہس منٛز گیسز ایکسچینج گژھان چھُ۔ یعنی أسۍ وَنو یِم single unicellular organism, single cell organism آسان چھِ۔ مگر یِم زَن ہایر لارج اینِملز چھِ، تِمن منٛز چھُنہٕ ایڈِکیٹ کینٛہہ، تِمن منٛز چھُ بلک فلو گژھان۔ اَمہِ علاوٕ چھِ یِم زَن فلورنگ پلانٹس چھِ، تِمن منٛز اگر أسۍ وٕچھو گیسز ایکسچینج کِتھ کٲٹھۍ چھُ گژھان، گیسز ایکسچینج چھُ گژھان فلورنگ پلانٹن منٛز۔ ییٚلہِ أسۍ وٕچھان چھِ، یہِ گیسز ایکسچینج چھُ گژھان، یہِ چھُ اکھ سِمپل فِنامِنا اکھ۔ تہٕ اَیر چھُ ڈِفیوٗز گژھان through stomata of leaves and stems۔ اور اَمہِ علاوٕ چھُ تۄہہِ بوٗزمُت کہِ یِم لینٹِسیلز آف وُڈی سٹیمز آسان چھِ اینڈ سرفیس آف روٗٹس آسان چھِ۔ گوٚو أسۍ وَنو سٹومیٹا چھُ آسان on the leaves and stems and یِم زَن وُڈی سٹیمز آسان چھِ یا وُڈی سرفیس آف روٗٹس آسان چھِ، تِمن منٛز چھِ آسان small minute, what we call the openings that are called lenticels. تِم سمال سٹومیٹا یِم زَن چھِ آسان، اوپننگس چھِ آسان، تِمن سٹومیٹا أسۍ وَنان چھِ، یِم زَن پَنہٕ ؤتھرٕ کٮ۪ن تٔلمہِ سایڈٕ آسان چھِ، and on the stems of flowering plants یِم زَن چھِ آسان۔ تہٕ ڈِفیوٗجن، سِمپل ڈِفیوٗجن چھُ گژھان، ییٚمہِ سۭتۍ آکسیجن موٗو چھُ گژھان into the stomata from atmosphere. اور اَمہِ پَتہٕ چھُ تۄہہِ پَے، یَتھ منٛز چھِ آسان سپونجی میزوفِل سیلز، یِمو سپونجی میزوفِل اَیر سپیسز، یِمن منٛز سپونجی میزوفِل سیلن منٛز یِمن منٛز چھُ دٲخل گژھان۔ تہٕ وُڈی پلانٹس یِم زَن آسان چھِ، تِمن چھُ آسان stem covered with impermeable layer of cork, what we call the cork یا بارک وَنو أسۍ۔ سمال اوپننگس تِمن لینٹِسیلز وَنان چھِ أسۍ، تِم چھِ اَتھ آسان کھٔٹِتھ اَتھ بارکس پٮ۪ٹھ۔ تہٕ یِمن لینٹِسیلن أنٛدۍ أنٛدۍ کیٛاہ چھُ آسان؟ یِمن چھِ آسان مینیچر سوراخ، تِمن چھِ وَنان ویلکینو۔ تہٕ روٗٹس چھِ تۄہہِ پَے، چھِ ایبزارب کران oxygen and eliminate carbon dioxide into the soil. تہٕ exchange of gases takes place by diffusion across the surface of the living surroundings. یعنی أسۍ وَنو surface of the living cells surrounding the roots. یِمو کِنۍ تہِ چھُ گیسز ایکسچینج گژھان۔ اور تَوَے چھُ یہِ وَننہٕ یِوان کہِ یُس زَن what we call the ریسپریشنَس چھِ یوٗنیورسل آکرنس چھِ پلانٹن منٛز گژھان۔ اگر کہِ زَن سٹومیٹاو کِنۍ کمپلیٖٹ گیسز ایکسچینج، مگر اَمہِ علاوٕ چھُ بارکس، برانچس اینڈ ادر روٗٹسو کِنۍ تہِ زٔمیٖنَس منٛز، ییٚمہِ منٛز زَن کُلِس منٛز دٲخل گژھان ڈِفرنٹ گیسزن، اور ییٚمہِ سۭتۍ یِمن منٛز ریسپریشن مُمکِن چھِ۔ کیازِ؟ یہِ ریسپریشن چھِ سارنٕے منٛز، پلانٹن منٛز تہِ گژھان اور اینِملن منٛز، أسۍ وَنو آل آرگنزمن منٛز چھِ گژھان ریسپریشن، ییٚمہِ کہِ وجوٗدٕ بغٲر، ییٚمہِ کہِ گژھنہٕ بغٲر تمام ایکٹیویٹیٖز نامُمکِن چھِ۔ کُلۍ سٕنٛز کٕہٕنۍ تہِ کٲم ہیٚکہِ نہٕ توٚتام گٔژھِتھ، یوٚتام نہٕ تِمن ریسپریشن گژھِ ضروٗری۔ سُہ چھُ یِتھَے کٲٹھۍ گژھان۔ یِم کِتھ کٲٹھۍ چھِ، یِم کُلِس سارے سیل آسان چھِ، تِم چھِ through barks, through lenticels, through stomata یہِ گیسز ایکسچینج کران۔ اور یہِ گیسز ایکسچینج چھُ گژھان، کاربن ڈاے آکسایڈ چھُ أسۍ، کُلۍ چھِ ترٛاوان آکسیجن اور کاربن ڈاے آکسایڈ نِوان اور پننہِ خٲطرٕ چھِ تِم آکسیجن استعمال کران for during the process of photosynthesis, what we call during the process of respiration. اور یہِ چھُ گیسز ایکسچینج کِتھ کٲٹھۍ چھُ یِمن منٛز گژھان۔ یِتھَے کٲٹھۍ اگر أسۍ وٕچھو، الگی چھِ یا پروٹوزونز چھِ، تِمن منٛز چھِ آسان، الگی یۄس زن چھِ آسان، تِمن منٛز تہِ چھُ اَیر گژھان ڈِفیوٗز تھرٛوٗ باڈی سرفیسٕے۔ تِمن چھِ جنرل باڈی سرفیس کِنی یہِ ڈِفیوٗز گژھان گیسز، چاہے کاربن ڈاے آکسایڈ آسہِ یا واٹر آسہِ۔ گوٚو، یہِ وَنو أسۍ کہِ ریسپریشن چھِ، اَتھ چھِ یوٗنیورسل آکرنس تہٕ پرٛٮ۪تھ کٲنٛسہِ آرگنزمس چھُ ریسپریشن ضروٗرت۔